کوسچن نمبر 6 بیٹا۔ کوسچنُک سٹیٹمنٹ چھُ اَسہِ وَنان، A student noted the number of cars passing through a spot on a road for 100 periods, each of 3 minutes, and summarized it in the table given below. Find the mode of the data. اکھ سٹوڈنٹ چھُ أکِس روڈس پٮ۪ٹھ، أکِس سپاٹس پٮ۪ٹھ بِہِتھ۔ اتھ سپاٹس پٮ۪ٹھ چھُ وٕچھان کۭژاہ کار چھِ پاس گژھان، سمجھوا تۄہہِ؟ کۭژاہ گاڑِ چھِ نیران امہِ سپاٹ کِنۍ، سمجھوا تۄہہِ؟ یعنی یِم چھِ اَسہِ دِتھ انٹرولن منٛز، یعنی 3-3 منٹن ہُنٛد چھُ اورے ونان، یعنی each of 3 minutes and summarized it is in the table given below. تہٕ یہِ چھُ سمرایز کٔرِتھ یتھ ٹیبلس منٛز، یعنی کٲشِر پٲٹھۍ وٕچھ تۄہہِ یہِ سمجھ ییٚتٮ۪س۔ گۄڈٕنِکٮ۪ن 3 منٹن، 3-3 منٹن، گۄڈٕنِکٮ۪ن 3 منٹن چھِ 0 پٮ۪ٹھ 10، یعنی نمبر آف کارز، 0 پٮ۪ٹھ 10 نمبر آف کارز چھِ کۭژاہ گژھان پاس؟ 10 ٹُو 20، 14، سمجھوا تۄہہِ؟ 14۔ 20 ٹُو 30 نمبر آف کارز چھِ گژھان 13 پاس، سمجھوا تۄہہِ؟ یِتھے پٲٹھۍ چھِ 30 ٹُو 40، تِم چھِ 12، 40 ٹُو 50، تِم چھِ 20، 50 ٹُو 60 چھِ 11، 60 ٹُو 70 چھُ 15، 70 ٹُو 80 چھُ۔ بیٹا، اَسہِ چھُ وَنان کوسچن، تُہۍ ؤنِو سا ییٚمیُک موڈ۔ یُس یہِ اَسہِ ڈاٹا چھُ، اَسہِ چھُ کَرُن ییٚمیُک کیٛاہ؟ موڈ، سمجھوا تۄہہِ؟ موڈ کرنہٕ خٲطرٕ چھُ اَسہِ گۄڈٕنیتھٕے لگان ماڈل کلاس ضوٚرَتھ۔ یعنی گۄڈٕنیتھٕے ماڈل کلاس۔ ماڈل کلاسس منٛز چھُ موڈ آسان، یعنی موڈ کران لاے، سمجھوا تۄہہِ؟ یہِ چھُ آسان ہِڈن کتھ منٛز؟ ماڈل کلاسس منٛز۔ اس لیے چھُ ماڈل کلاس اَسہِ گۄڈٕ ژھانڈُن۔ ماڈل کلاس گوٚو سُہ کلاس انٹرول ڈاٹا سیٹُک یتھ ہایسٹ فریکوینسی چھِ آسان، سمجھوا تۄہہِ؟ یۄس ساروی کھۄتہٕ ہایسٹ فریکوینسی آسہِ۔ ساروی کھۄتہٕ ہایسٹ فریکوینسی چھِ یِمو منٛز 20۔ Is it clear? 20 چھِ فریکوینسی کَمِچ؟ 40 ٹُو 50۔ یُس یہِ 40 ٹُو 50 انٹرول چھُ، یہِ گوٚو ماڈل کلاس۔ گوٚو تیٚلہِ لیکھو ییٚتٮ۪س، therefore model class is, model class is، model class کیٛاہ سا چھُ یہِ؟ 40 to 50۔ Is it clear? گوٚو یہِ چھُ اَسہِ ماڈل کلاس۔ یَتھ ماڈل کلاسَس منٛز کُس چھُ lower limit? L۔ Lower limit چھُ ییٚمہِ ماڈل کلاسُک 40، گوٚو L چھُ تیٚلہِ سون کوٗتاہ؟ 40۔ اَمہِ پَتہٕ چھِ وٕچھِنۍ أسۍ F1، frequency of model class۔ F1 گٔے فریکوینسی کَمِچ؟ Model class. Model class چھُ 40 ٹُو 50، اَمِچ فریکوینسی چھِ 20، گوٚو یہِ گٔے F1۔ یا دوٚیمٮ۪ن لفظن منٛز گژھِ یہِ تھاوُن یاد، F1 چھِ آسان ہایسٹ فریکوینسی؟ گوٚو F1 چھُ تۄہہِ 20۔ Is it clear? اَمہِ پَتہٕ چھِ F0۔ F0 گٔے یُس پریسیڈنگ کلاس آسہِ ماڈل کلاسُک، ماڈل کلاس برونٛٹھ یُس کلاس انٹرول یِوان چھُ، تَمچی فریکوینسی۔ ماڈل کلاس چھُ اَسہِ یہِ، اَمیُک پریسیڈنگ کلاس چھُ 30 ٹُو 40۔ بیٹا، 30 ٹُو 40 فریکوینسی چھِ 12، گوٚو یہِ گٔے یہِ 12 F0، گوٚو F0 چھُ تیٚلہِ 12۔ سمجھا تۄہہِ؟ اَمہِ پَتہٕ چھُ اَسہِ کَرُن F2، یعنی فریکوینسی، یعنی آف سکسیڈنگ کلاس۔ یعنی frequency of the class succeeding to model class? یعنی یُس ماڈل کلاسُک سکسیڈنگ کلاس آسہِ، تَمچی فریکوینسی، یعنی یُس جسٹ آفٹر یی کَمہِ پَتہٕ؟ Model class, just after? یعنی اگر ماڈل کلاس چھُ 40 ٹُو 50، جسٹ آفٹر چھُ وَنان کُس؟ 50 ٹُو 60۔ بیٹا، یِہوٚے گوٚو سکسیڈنگ، یعنی کلاس کَمیُک؟ ماڈل کلاسُک، سمجھا تۄہہِ؟ گوٚو ییٚمِچ فریکوینسی چھِ اَسہِ 11۔ بیٹا، F2 چھِ تیٚلہِ اَسہِ کۭژاہ؟ 11۔ Is it clear? اَمہِ پَتہٕ گوٚو H، H گوٚو سایز آف کلاس انٹرول۔ یعنی اگر أسۍ یِمَن کلاس انٹرولَن ہُنٛد سایز وٕچھو، یَتھ کلاس انٹرولَس کوٗتاہ سایز؟ 10 ماینس 0، سُہ گوٚو 10، 20 ماینس 10، 30 ماینس 20، چھا سارنٕے 10 10؟ گوٚو H چھُ تۄہہِ بیٹا 10۔ یِم چیٖز تۄہہِ لَگان موڈَس منٛز ضوٚرَتھ۔ یِم کٔرۍ اَسہِ سٲری چیٖز، سمجھوا تۄہہِ؟ گوٚو، یوٚتام نہٕ اَسہِ یِم چیٖز پَتہ آسن کینٛہہ، أسۍ ہٮ۪کو نہٕ موڈ کٔرِتھ۔ تیٚلہِ ہٮ۪کو أسۍ موڈ وۄنۍ ییٚمہِ ڈاٹُک۔ موڈ لیکھٕ بہٕ ییٚمہِ سایڈٕ، موڈ کَتھ یی برابر؟ موڈَس formula L plus F1 minus F0 divide by twice F1 minus F0 minus F2 into H, into H. Is it clear? Confuse ما گٔیوٕ؟ بیٹا، L گوٚو لوور لِمِٹ۔ لوور لِمِٹ یُس ییٚمیُک چھُ، سُہ چھُ بیٹا 40۔ کوٗتاہ چھُ؟ 40۔ پلس کیٛاہ سا گوٚو ییٚتٮ۪س؟ F1۔ F1 گٔے فریکوینسی آف ماڈل کلاس، یہِ چھُ 20 ماینس F0۔ F0 چھُ تۄہہِ 12۔ Is it clear? Divide by 2 into, 2 چھُ کَرُن اِنٹو F1 سۭتۍ۔ F1 چھُ تُہُنٛد 20، تی چھا؟ گوٚو ماینس F0، سُہ چھُ 12، ماینس F2، F2 تُہُنٛد چھُ 11۔ Is it clear? پَنُن پَنُن ویلیو کوٚر اَسہِ یَتھ منٛز پُٹ، اِنٹو h، h چھُ تُہُنٛد 10۔ Is it clear? Confuse ما گٔیوٕ؟ بیٹا، أسۍ لیکھو یہِ 40 پلس، اگر أسۍ 20یَس کرو ماینس 12، تَتہِ یی 8۔ تَمہِ 8 سۭتۍ چھُ کرُن یَتھ 10س ضرب، 8 10 are 80۔ Is it clear? سمجھ آوا تۄہہِ یہِ؟ 80 توٚرا فِکرِ کِتھ پٲٹھۍ؟ یَتھ کوٚر 20یَس ماینس 12، تَتہِ یی 8، تَمہِ 8 سۭتۍ کرُن یَتھ ضرب، سُہ بَنہِ 80۔ ڈِوایڈ 2س کرو اِنٹو 20یَس سۭتۍ، سُہ گوٚو 40۔ تَتھ 40یَس کرُن گۄڈٕنٮ۪تھ ماینس 32، تَتہِ یی 28۔ کوٗتاہ یی؟ 28س کرُن پَتہٕ ماینس 11، سمجھا تۄہہِ؟ تَتہِ یی 17۔ کوٗتاہ یی؟ کنفیوٗز ما گٔیوٕ؟ بیٹا، وۄنۍ کیٛاہ سا لیکھو أسۍ؟ 40 پلس 80یَس کرو ڈِوایڈ 17 سۭتۍ۔ کوٗتاہ نیرِ؟ 4.70، 4.70۔ یہِ درٛاوٕ تۄہہِ کیٛاہ چھِ وَنان یہِ۔ وۄنۍ کَرو أسۍ یِمَن دۄن ایڈ پانہٕ ؤنۍ، 40یَس تہٕ یَتھ۔ یِمَن ییٚلہِ أسۍ ایڈ کَرو، 40 پلس 4.70، سُہ بَنہِ 44.70۔ گوٚو تیٚلہِ کیٛاہ درٛاو تۄہہِ ییٚمہِ ڈاٹا سیٹُک ماڈل کیٛاہ، موڈ کیٛاہ درٛاو تۄہہِ؟ 44.7۔ گوٚو کلیئر؟